مےٚ چھُ ناو طاہر غزنفر، بہٕ چھُس کٔشیٖرِ منٛز بَسان، میٛٲنۍ زبان چھِ کٲشِر، بہٕ چھُس وایلڈ لایف ٹرٛسٹ آف اِنڈیا سۭتۍ کٲم کَران. مےٚ گٔے پٔتِم 7-8 ؤری ڈرٛیگَن فٕلایزَن پٮ۪ٹھ کٲم کَران. ڈرٛیگَن فٕلایز تہٕ ڈیمزَل فٕلایز چھُ بیسِکلی کٔشیٖرِ منٛز واریاہ کَم یِوان زاننہٕ. اَتھ چھُنہٕ خاص ناو تہِ أسۍ کِہیٖنۍ، أڑۍ چھِ یِمَن وَنان کَٹزیٖزی، کَٹزَلزَل یا باقٕے ناو. اَکثر ناوو سۭتۍ یِم زاننہٕ چھِ یِوان سُہ گوٚو سٕژَن، ہیلیکاپٹَر یا باقٕے چیٖز. کٔشیٖرِ منٛز چھِنہٕ وٕنیُک تام یِمَن پٮ۪ٹھ کانٛہہ تہِ رِسٲرٕچ گٔمٕژ، اگر گٔمٕژ تہِ چھِ 1890 منٛز چھِ اَکھ، 1933 منٛز چھِ اَکھ، تہٕ بیٚیہِ خاص زیادٕ چھِنہٕ اَتھ پٮ۪ٹھ رِسٲرٕچ آمٕژ کَرنہٕ کِہیٖنۍ. یُس سون یہِ گرُپ چھُ اوڈونیٹ گرُپ، اَتھ منٛز چھِ أسۍ کٲم کَران کہِ رِجنَل لنٛگویجَن منٛز چھِ أسۍ کوٗشِش کَران لُکَن زانناونہٕ کہِ یہِ ڈرٛیگَن فٕلایز گٔے کیٛاہ. میٛٲنۍ کٲم چھِ بہٕ کَرٕ لُکَن سۭتۍ کَتھ، بہٕ وَنہٕ ڈرٛیگَن فٕلایز گٔے کیٛاہ، کَٹ زیٖزی یا کَٹ زَلزَل یا زی زَک زَک یِمَن وَنان چھِ نارٕتھ ساوُتھ الگ الگ ناو. أڑۍ چھِ وَنان بدل ناو یِمَن، أڑۍ چھِنہٕ ناو تہِ وَنان کِہیٖنۍ، أڑۍ چھِ ہیلیکاپٹَرٕے یوت وَنان. بہٕ کَرٕ کَتھ، بہٕ وَنہٕ یِم کَتہِ چھِ آسان، یِمَن کیٛاہ چھُ آسان، یِمَن کیٛاہ چھُ ناو، کِتھ کٔنۍ چھُ، کۭتیاہ چھِ کٔشیٖرِ منٛز، کِتھ کٔنۍ چھِ بَسان، کِتھ کٔنۍ چھِ روزان، کَتہِ چھِ روزان، لایف سایکٕل یِہُنٛد، تہٕ یِمَن کیٛاہ پرٛابلِم چھےٚ، خطرٕ چھا، یِم کَتھ لَگان چھِ اَسہِ، اَسہِ چھا بَکار. یِمَن پٮ۪ٹھ کَرٕ بہٕ کَتھ. یُس 22 مے پٮ۪ٹھ چھُ بَیو ڈایورسٹی ڈے، اِنٹَرنیشنَل بَیو ڈایورسٹی ڈے، تَتھ منٛز کَرٕ ہا بہٕ یِمَن مُتعلِق.